علی کردار ہاوک سرسی وقت از بنیوک درود پرنول با محمد رسول اللہ صلی اللہ علیہ وسلم چون سری حاجات چون سری مشکلات سن چون سری پریشنی کر منگن ورائی عطا پروردگار چسوزی پروردگار منگن ورائی درود کی برکات مولي انور کرن بھائی رحمت اللہ کشیر پٹ دپن بڑ عمل چھئی پر درودا بے شمار بھائی رحمت اللہ دپن بڑ عمل چھئی پر درودا بے شمار بڑ وسیلہ چھئی دردہ رول کرار اوہی کرک چت میں بیان اگر سے کامیاب چھئی گا سن اگر سے کامران چھئی گا سن صفیان سوری رحمت اللہ اچھا اگر وات پاکن وات گزرن امیسی طالب علم اچھا پید کن پاکن یتن صفیان سوری رحمت اللہ علیہ قدم تراؤن یچو قدم تراؤن صفیان سوری پانن بیا قدم تولنت تراؤن یچو قدم تولنت تراؤن دبنا سائی میں آنی طالب علم اسے کیا کارا دبنا باسو چونیس قدم سید قدم رلاؤن میں آنی استاد بچو چونیس قدم سید پانن قدم رلاؤن میں آنی استاد اچھا کیا زی ناس بچو سے فالو کارن بچو چون فالوور بچو چون طالب علم بچس چون مرید اچھا دبنس اگر قیامت استان دی میں پت پت پاک قدمن قدم رلاون کن بات اگر اکوی قدم رلو وی با محمد رسول اللہ صلی اللہ علیہ وسلم کامیاب گو اگر اکوی قدم رلو با محمد اچھو وازنت اچھو ہنگت مگئی ون یون یا سای فرشتن جماعت زفرشت وزن کرنے محمد رسول اللہ صلی اللہ علیہ وسلم سمجھن والی بنی جو فکر تر جو قد بس پروگرام چو کامیاب تے لی اگر ایک سی سمجھ کات ام چو وزن کرنی ایون فرشت اک چو وزن کرن اک سیڑ تروخ اکونٹ مگر یہ ترگڑی پوتر یہ تندر محمد رسول اللہ سمجھ تھو دوا تھا بیا اکونٹ ہت اونٹ ذات اونٹ دمان اکیم تراؤ کائنات بین چو محمد رسول اللہ قائنات راو ایک سائیڈ یہ پلڈ گسینی کھڑا یہ پلڈ چو باری یت پلڈ سندر چو قائناتوک امام محمد رسول اللہ صلی اللہ علیہ وسلم پکری شتارن علماء چو بیان کرن دپن ایک سائیڈ چو کال رسول اللہ صلی اللہ علیہ بے سائیڈ چو تمام دنیا کن لوکن ہند کلام کلام چو وزندار محمد ایک سائیڈ چو حت بدی عالمو بنائیں میں درود انتا شرارت خیز بچھنے کنسی مخالفت کرن اس سے سمجھاؤنے جو کوشش کرن اکسر ریچ لچو بنائیں میں درود مگر بیسر ریچ صدورود زبانی مبارک چو درامت محمد وزندار کس اسی سو دکات یلی آیت مبارک نازل گئی انچو نا تائم چو کام البت موضوع چو واری ویسی یلی آیت نازل گئی ان الله وملائكته يصلون على النبي يا ايها الذين امنوا صلوا عليه وسلموا صحابي صحابي گنڈکسنا مزداق صحابۃ الکبار رضوان الله تعالی علیہم انا سلام تدیک شاہ سپائی یم سات معراج اس کھتی یا رسول اللہ صلی اللہ علیہ السلام علیک ایها النبی یا شاہ سپتا سلام تدیک کیپ نصلی علیک یا رسول اللہ صلی اللہ علیہ صحابو بنون پانے حالانکہ تم اس عربی زانن بول تمہن اس چانت میان خود محترم سونیس انتظامیہ یم صدر سو بوش تمہن اس چانت میان خود عربی زانن وار یہ زیاد تمہن اس اصل عربی لنگویج تمہن اس اتماز مادری لنگویج اندری مگر پان بنوکن تمہن در خدمت رسول اللہ صلی اللہ علیہ وسلم بیان کرنی کیف نسلی علیکہ یا رسول اللہ درود کم الفاظ پرو درود کم الفاظ ناندر پرو یا رسول اللہ صلی اللہ علیہ
پتہٕ کوتاہ پرو اتھ پٮ۪ٹھ چھا لڑٲے کوتاہ پرو تتہِ چھُ یار دپان مےٚ حظ چھُ فرصت مےٚ چھُ فرصتُک اکھ گنٹہٕ اوٚڑ گنٹہٕ بہٕ کۭتِس کالس پتہٕ دروٗد مےٚ حظ چھُ تھوٚمُت اکھ حصہٕ دروٗد خٲطرٕ ترٛےٚ حصہٕ تھٲیمٕتۍ پننہِ خٲطرٕ بہٕ کیاہ کرٕ وۄنۍ فَن زِد تہٕ فہو خیر الگ اگر ہُرراوکھٕے دروٗدس بہتر چھُ چانہِ خٲطرٕ دوٚپُن وۄنۍ تھوٚوُم نٮ۪صبس ہُہ نٮ۪صبس یہِ فَن زِد تہٕ فہو خیر الگ ہُرراوُس ہُرراو دروٗد مُبارکس پر دروٗد زیادٕ دوٚپُن وۄنۍ آز تھاو ترٛٮ۪ن حِصن پٮ۪ٹھ دروٗدٕے یا رسول اللہ صلی اللہ علیہ أکسٕے حِصس منٛز پنٕنۍ حاجات أکسٕے حِصس کر دُعا چھُم حظ بہتر چھُم حظ رُت فَن زِد تہٕ فہو خیر الگ اگر ہُررایسٕے بہتر دوٚپُن سٲرسٕے پٮ۪ٹھ دروٗدٕے یوت وۄنۍ منٛگٕے نہٕ پننہِ خٲطرٕ وۄنۍ منٛگ نہٕ پننہِ خٲطرٕ دوٚپنس ییٚلہِ یہِ کِردار ہاوکھ سٲرسٕے وقتس بنیوکھ دروٗد پرن وول با محمد رسول اللہ صلی اللہ علیہ وسلم چٲنۍ سٲری حاجات چٲنۍ سٲری مُشکِلات سٲنۍ چٲنۍ سٲری پریشٲنی کرِ منٛگنہٕ ورٲیی عطا پروردِگار ژٕ سوٗزی پروردِگار منٛگنہٕ ورٲیی دروٗد کہِ برکات مولی انور کرن بیا رحمت اللہ کٲشِر پٲٹھۍ دپان بٔڑ عمل چھے پر دروٗدا بے شُمار یہِ بُزرگ چھُ گُزریومُت شُپینس اندر آز برونٛٹھ 7 ؤری یہِ چھُ گُزریومُت آز برونٛٹھ واریاہ ونان دپان جماعتا چھِ مگر نہ پرن زانن دروٗد پرُن نہ زانن نعت پرُن انا للہ و انا الیہ راجعون یہِ چھُ غلط یِم چھِ الزام یہِ چھُنہٕ ژےٚ تہٕ مےٚ اتھ معاملس اندر نزدیٖکھٕے زٕ آمٕتۍ ژےٚ تہٕ مےٚ نہ زانٛہہ بوٗزمُتُے پانے سُنی سُنایی کتھن پٮ۪ٹھ عمل نہ یہِ چھنہٕ کتھ کینٛہہ یُس نہٕ دروٗد پٲٹھۍ تٔمِس رایہِ شفاتٕچ وتھٕے محشرس اندر تٔمِس کٔر نہٕ سُفٲرِش محمد رسول اللہ یُس نہٕ دروٗد پٲٹھۍ با محمد رسول اللہ تٔمۍ سُنٛد دروٗد چھُ لٹکہِ تٔمۍ سُنٛد دعا چھُ لٹکہِ دُعا گژھٮ۪س نہٕ قبوٗل تٔمۍ سٕنٛز نٮ۪ماز چھِ اِنکمپٕلیٖٹ تٔمۍ سُنٛد جناز چھُ اِنکمپٕلیٖٹ یُس نہٕ دروٗد پٲٹھۍ با محمد صلی اللہ علیہ وسلم مولی انور کرن بیان رحمت اللہ علیہ دپان بٔڑ عمل چھے پر دروٗدا بے شُمار بوٚڑ وسیٖلا چھُ یہِ دردا رُل کرار یہِ چھُ بوٚڑ وسیٖلا اگر دروٗد پٔرِتھ دعا کرٮ۪س پروردِگارا یِہوے دروٗد پرُن اوٚنمے وسیٖل میٲنۍ دُعا کر قبوٗل میٲنۍ حاجت کر روا میٲنۍ مُشکِل کر دوٗر اتھ کُس کرِ انکار اتھ کُس دپہِ نہ یہِ چھُنہٕ ذٔریعہٕ یہِ ذٔریعہٕ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم